السلام علیکم دوستو، امید کرتا ہوں کہ آپ سب چُست درست مست ہوں گے۔ ویسے وٕنکیٚس یۄس عیٖز ہُنٛد چرچر پرٛٮ۪تھ کُنہِ گرس منٛز چلان چھُ، کُس آسہِ نہٕ وٕنکیٚس چُست درست مست؟ مست چھِ سٲری، تِکیازِ ناٹہِ پھٔلۍ وٲتۍ، عیٖد دۄہ کھٮ۪وان۔ ویسے مےٚ چھُ یاد پٮ۪وان یُس سۄ لایِن اکھ، یۄس عیٖد پٮ۪ٹھ اکثر أسۍ پننِس ذہنس منٛز تھاوان چھِ، یاد تہِ چھِ، بچن تہِ چھُ پٮ۪وان یاد تھاوُن۔ عیٖد آیہِ رسہٕ رسہٕ، عیٖد گاہ وسہٕ وٲے، عیٖد گاہ وسہٕ وٲے۔ بہٕ چھُس دَپان، دوٗر اندیش کوتاہ چھُ سُہ شٲعر اوسمُت، ییٚمۍ یہِ لٲن چھِ ؤنمٕژ۔ کیٛازِ تٔمِس تہِ چھِ تَمہِ ساتہٕ پَتہ ٲسمٕژ کہِ عیٖذ ہُنٛد فلسفہٕ چھُ یِہوٚے رَس قطرٕ، ییٚمہِ سۭتۍ زَن پَتہٕ خطرات گژھان چھِ۔ بہرحال، تھٲیتو اَکھ سایڈ، یہِ رَس قطرٕ چھُ پننہِ جایہِ، یہِ عیٖد آفِشلی مۄکلے، مگر سانٮ۪ن لیٚجہِ وارٮ۪ن منٛز، دیٖگچہِ وارٮ۪ن منٛز، سانٮ۪ن پیالن منٛز، سانٮ۪ن لبہٕ چاکٮ۪ن منٛز، سانٮ۪ن چندن منٛز، سانٮ۪ن پریشر کُکرن منٛز، ترامٮ۪ن منٛز، ہمساین منٛز، سانٮ۪ن ڈاکرٮ۪ن منٛز، سانٮ۪ن کریٹن منٛز، سانٮ۪ن ترامٮ۪ن منٛز، ہیٚرِ کنہِ، بۄنہٕ کنہِ، فرجس منٛز، فریزرس منٛز، ژۄپٲرۍ چھے جناب وُنہِ تہِ نظرِ گژھان۔ بہرحال، اگر وُنہِ تہِ تۄہہِ عیٖد مُبارک رٹنَے چھُ، رٔٹۍتو سانہِ طرفہٕ عیٖد مُبارک تہٕ پٔکۍتو برونٛہہ پہن۔ تۄہہِ آسہِ یہِ لایِن تہِ بوٗزمٕژ جناب، سادگی سان مناوو أسۍ عیٖد۔ یہِ کتھ چھِ یِوان پرٛٮ۪تھ ؤریہِ وننہٕ، اتھ پٮ۪ٹھ چھُ یِوان زبردست زور دِنہٕ۔ عیٖد حض چھے بایا سادگی سان مناوُن۔ بس یتھ سادگی پٮ۪ٹھ پیوٚو مےٚ یاد، عیٖذ، ییٚمہِ دۄہ گۄڈٕنِچ عیٖد چھِ آسان، اَمہِ دۄہ چھُ سٹارٹ گژھان صُبحٲے، ییٚمہِ ساتہٕ رِشتہٕ دار گرٕ یِوان چھِ۔ اَسہِ تہِ چھُ رِشتہٕ داری منٛز اکھ رِشتہٕ دارا، یُس زن عیٖذ دۄہ عیٖذ سلامہِ صُبحٲے سکلے پٮ۪وان وٲتِتھ چھُ۔ یہِ مٲنۍتون سُے میادُک پھوٚل، یُس ضروٗری کھیوٚن چھُ، نتہٕ ہٮ۪کن تۄہہِ ژۄکر ڈاکر کھٔسِتھ دۄہس۔ بہرحال، پیوٚو یہِ وٲتِتھ، یا یہِ دروازس پٮ۪ٹھ واتان چھُ، گۄڈٕنِچ کرٛٮ۪کھ چھِ أمۍ سٕنٛز الگٕے آسان۔ ہے، کیٛاہ حض؟ عیٖد ہے چھِ، ییٚتہِ چھُنہٕ حض کٕہٕنۍ؟ ہتا یارٕ، ژٔنٛدٕرا چھُ اَسہِ تہِ وٕچھمُت، اَسہِ تہِ ہا بوٗز سوشل میٖڈیا تھرٛوٗ، پگاہ چھِ عیٖد۔ بہرحال، ژاو یہِ اندر، بیوٗٹھ دربارا وربارا اورٕ یورٕ کٔرِتھ۔ یہِ چھُ آسان اورَے خٲلی میادٕ کمپلیٖٹ آمُت۔ بہرحال، بیوٗٹھ، یہِ چھُ دۄدٕ قہوٕ تہِ چٮ۪وان، یہِ چھُ اَمہِ پتہٕ لِپٹن چاے تہِ چٮ۪وان، یہِ چھُ اَمہِ پتہٕ جناب کۄنٛگ قہوٕ تہِ چٮ۪وان، یہِ چھُ سادٕ قہوٕ تہِ چٮ۪وان، جوٗس اگر آسہِ سُہ تہِ چیٚیہِ یہِ۔ ژوٚٹ چھو تۄہہِ پَیی، یہِ چھُ پرٛٮ۪تھ کُنہِ جناب مَزٕ وٕچھان۔ بہرحال، سورُے وٕچھِتھ، وۄنۍ چھُ آسان نفر پیٛاران، وۄنۍ کر وۄتھِ یہِ تھوٚد، اَسا کُس بَلاے وۄتھِ تھوٚد۔ وۄنۍ چھُ آسان یہِ بِہِتھ لَبہِ سۭتۍ، أتھۍ منٛز چھُ یہِ لۄتی نِوان کرٛٮ۪کھ مٲرِتھ، پننہِ آیہِ نہٕ پننہِ سٹایلہٕ۔ کیٛازِ؟ عیٖذ ہُنٛد فلسفہٕ چھُ أمِس پَتہ، سۄ گٔے سادگی۔ یہِ تہِ چھُکھ پننہِ سادگی منٛز وَنان کہِ سِنِس منٛز کیٛاہ چھُ آز خاص؟ بہٕ چھُس دَپان، ٹاس کَڑہو بہٕ أمِس اَمے ساتہٕ۔ بہرحال، یا أمۍ یہِ لٲن یورٕ ؤنۍ، یہِ مٲنۍتو، یہِ گٔے سیوٚد بمبر گنس زیٖر دِنہِ۔ کُس وَنہِ گرس منٛز، اَسہِ چھُنہٕ کِہیٖنۍ روٚنمُت؟ کِچنہٕ منٛز چھِ کُنی کرٛٮ۪کھ گژھان، ہتہٕ حض ٹٲٹھۍ صٲب، اَسہِ نہٕ حض خاص روٚنمُت ییٚمہِ لٹہِ کِہیٖنۍ، سادگی سان حض عیٖد، اَسہِ کیٛاہ روٚن؟ ہتہٕ حض مُجہِ تہٕ گاڈٕ، گنٛڈٕ تہٕ ٹماٹر، ٹماٹر تہٕ ژامن، ژامن حض الگ، بیٚیہِ حض ٹماٹر تہِ الگ، سلاد چھُ یِمن بچن خٲطرٕ، بیٚیہِ ہُمن حض شُرٮ۪ن خٲطرٕ، تِمن تہِ چھُنہ پۄپھن ماسن سارنٕے یُن، تِمن حض تھٲیِو گۄشتاب وۄشتاب کٔرِتھ، تِمن حض کینٛہہ ہتہٕ حض مازٕے حض، بیٚیہِ حض تھٲے یکھٕنۍ تھٲے الگ، یِمن لۄکٹٮ۪ن شُرٮ۪ن، یِمن چھُنہٕ یِوان کھٮ۪نہٕ زیادٕ کِہیٖنۍ، کۄکرن تھٲے پیٖس کٔرِتھ، أمِس چھُنہٕ جان صٲبس تندوٗری ورٲے ونٲنی کینٛہہ، یہِ چھُ أمِس تندوٗری الگ۔ بس حض سادگی سانٕے۔ بہٕ چھُس یورٕ کرٛٮ۪کھ دِوان، ژےٚ ہسا گوٚوُے اکھ زٕ مٔشتٕے، رِستہٕ سینچری تہِ ٲسٕے نا بنٲومٕژ، کباب درجن جورا چھی، تِم چھی اپارِ کَنی وٕنہِ۔ بس، یہِ جنت گار تہِ چھُ یورٕ اَکے چانٹہِ کرٛٮ۪کھ دِوان۔ ہے، مگر رئیس صٲب، اکھ کتھ حض ونے، أتھۍ سادگی حض چھی خۄدا رٲضۍ۔ شہر مےٚ تہِ أتھۍ سادگی منٛز بتہٕ پھوٚلا، بہٕ گژھٕ وۄنۍ بتہٕ کھٮ۪تھٕے۔ یِتھۍ رِشتہٕ دار گژھن تۄہہِ پرٛٮ۪تھ کُنہِ عیٖذ پٮ۪ٹھ نظرِ۔ بہرحال، یہِ گٔے سادگی تہٕ منٲیتو سادگی سان عیٖد، کیٛازِ یہِ مۄکلے اَسہِ آفِشلی، مگر اَن آفِشلی چھِ وٕنہِ تہِ واریاہَن گَرَن منٛز یہِ چالو، میکسِمم گَرَن منٛز۔ بہرحال، مےٚ چھُ وٕنکیٚس بیٛاکھ اَکھ چیٖز تۄہہِ وَنُن کہِ جناب، اَتھ فرٛجَس، اَتھ ڈیٖپ فریزرَس تُلتو ٹھانٛڈ تھوٚد۔ یِم تۄہہِ یِم تان چھِو نا موٗجوٗد تھٲمٕتۍ، یِم نَیَن ڈۄڈَن رٮ۪تَس تام یَتھ پھیشُن چھُو تہٕ لٮ۪وُن چھُو جناب، یِم کٔڑۍتو نٮ۪بَر۔ واریاہ لُکھ چھِ تِم، یِمَن زَن بِچارٮ۪ن ناٹہِ پھوٚل تہِ نصیٖب چھُنہٕ گژھان، بَتہٕ پھوٚل چھُنہٕ نصیٖب، سُہ دیٖتو یِمَن۔ اَتھ پٮ۪ٹھ پیٚیہِ مےٚ ضِمنَن یاد کَتھ۔ مےٚ چھُ یاد، مےٚ باسان اَکھ زٕ ؤری گٔے، ہمساین کوٚر قۄربان۔ قۄربانا وربانا گوٚو، منٛزٕ گٔے 10-15 دۄہ۔ یہِ آو، دوٚپُن، "ہے رئیس صٲب، ہے پریشان چھُس سخ۔" أمِس کیٛاہ دٔلیٖل، خٲرٕے چھا؟ دوٚپُن، "ہے قۄربان کوٚرُن حض پٔتمہِ لٹہِ۔" أمِس، "اَدٕ تَنٕے گٔے تقریٖباً 10-15 دۄہ، مسلہٕ کیٛاہ چھُ؟" دوٚپُن، "ہتہٕ حض، مےٚ حض وٕچھ خواب۔" أمِس کیٛاہ وٕچھُتھ؟ دوٚپُن، "مےٚ حض وٕچھ خواب، یِہوٚے جنت ہیوٗ۔ اَتھ منٛز حض یِم سٲری کَٹہٕ بٔجۍ گانہٕ بِہِتھ، یِم حض وۄٹہٕ تُلان، دوران، کیٛاہ تام خۄش سٲری۔ أتھۍ منٛز حض وٕچھ مےٚ، یُس اَسہِ پننہِ گرِ قۄربان کَٹھ کوٚر، یہِ حض کوٗنَس منٛز بِہِتھ، ژھۄپ۔ شرمنٛدٕ بِچور زن۔ بہٕ گوٚوُس أمِس یورٕ، مےٚ ووٚنُس، "ہے، کیٛاہ دٔلیٖل؟ ژٕے پن خٲرٕے، ژٕ کیٛازِ ہُمے گِنٛدان وۄٹہٕ تُلان، ژٕ کیٛازِ کوٗنس منٛز بِہِتھ؟" سُہ ووٚتھ مےٚ تورٕ کَمہِ تانۍ آیہِ، دوٚپُن، "ژےٚ تھوٚوتھس بہٕ تَتھ لایق؟" مےٚ دوٚپُس، "ہے یارٕ، مےٚ کیٛاہ ہو کوٚر؟ گاسہٕ تہِ دیُتمَے، یہِ تہِ زیادٕ قۭمتَس اوٚنمَکھ، لۄلہٕ مَتہٕ لاے کوٚرمَے راتَس گانَس منٛز، پَتہٕ کوٚرمَکھ حِساب سان قۄربان، وَنان کیٛاہ چھُکھ؟ مےٚ کیٛاہ کوٚرُے ژےٚ؟" سُہ ووٚتھ مےٚ اورٕ کَمہِ تانۍ آیہِ، دوٚپُن، "ہیٚتا یارٕ، چٲنِس اَتھ ڈیٖپ فریزرَس منٛز ہا چھِ وٕنہِ تہِ میٛٲنۍ اَکھ زنٛگ، سۄ کَڑتا تَتہِ نٮ۪بَر، بہٕ تہِ ہا گِنٛدٕ ہا یِمَن کَٹہٕ پٔچ گانَن سۭتۍ۔" تی سو وَنان، اگر تُہٕنٛدِس ڈیٖپ فریزرَس یا فرٛجَس منٛز وٕنہِ تہِ یہِ زنٛگ موٗجوٗد چھِ، مہربٲنی کٔرِتھ کٔرۍتو نٮ۪بَر، یہِ کھیٚیتو یا دیٖتو کٲنٛسہِ۔ عید مُبارک چھُو سارنٕے۔ 93.5 Red FM. بجاتے رہو۔